پیش ہے کشمیری میں تازہ ترین اپڈیٹ۔ بھارت چھُ وۄنۍ عملاً أکِس مُکمل فاشسٹ ریاستس منٛز تبدیل سپدیومُت، ییٚتہِ مُسلمان سۭتۍ تمام اقلیت ہندوتو کِس جنوٗن کِس زدس منٛز آمژٕ چھِ۔ نہ صرف مُسلمان، سِکھ تہٕ عیسٲئی ہِش مذہبی اقلیتہٕ، بلکہِ لۄکچہِ زٲژ ہٕنٛدٮ۪ن دلتن سۭتۍ چھُ جانورن ہٕنٛدِ کھۄتہٕ بدتر سلوک سپدان۔ خاص طور دٔرِن صفت نریندر مودی سٕنٛدِ اقتدارس منٛز یِنہٕ پتہٕ سپُد اقلیتن خلاف جرائمن منٛز ہُرٮ۪ر۔ سُہ زن گوٚو گجرات پٮ۪ٹھ منی پور تہٕ میواتس تام سپٕدۍ اقلیتن سۭتۍ جرائم تہٕ خوٗنی وٲرداتن ہٕنٛدۍ ساسہٕ بٔدۍ واقعات، ییٚمہِ کِنۍ وٕنکٮ۪س پوٗرٕ دُنیاہس اندر بھارتی جمہوٗریتُک اول وانٛگُن نوٚن چھُ درٛامُت۔ اوے ییٚلہِ کینیڈاہس اندر مودی سُنٛد خوٗنی پنجہِ رٹنہٕ آو، دُنیا چھُ مودیَس خلاف سنگین کاروٲیی ہُنٛد مطالبہٕ کران۔ اکھ چھُ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ اندر گۄڈَے قٲبض فوجس ظُلمہٕ جبر تہٕ خوٗنی وٲرداتن ہٕنٛز لاکم یلہٕ آمٕژ ترٛاونہٕ۔ تہٕ ییٚلہِ أسۍ وٕچھان چھِ، 5 اگست 2019 پتہٕ چھُنہٕ کٲشرٮ۪ن خلاف ظُلمس منٛز کانٛہہ کمی یِوان، بلکہِ چھُ دۄہ کھۄتہٕ دۄہ ہُرٮ۪ر سپدان۔ کیازِ سنا؟ تِکیازِ فاشسٹ مودی چھُ RSS کِس دٔپِس پٮ۪ٹھ بھارت کیو مقبوضہٕ جوٚم تہٕ کٔشیٖرِ اندر ہندو راشٹر مسلط کرنہٕ کِس جنوٗنس اندر مبتلا، ییٚلہِ زن مقبوضہٕ ریاستُک بھارت نِش الگ مسلم تشخص ختم کرنہٕ باپتھ چھُ غٲر آئینی کیو غٲر انسٲنی منصوبہٕ کٲشرِس عوامس خلاف ورتاونہٕ یِوان۔ یِہوٚے وجہ چھُ کہِ اقوام متحدہُک خصوٗصی نُمٲیندٕ فرنینڈ ڈیویرنس چھُ بھارت دِنس پٮ۪ٹھ مجبوٗر کہِ بھارتٕچ فاشسٹ حکوٗمت چھِ بے لگام سپدیمٕژ تہٕ منظم طریٖقس تحت چھُ ہندو جنوٗنیتُک مُظٲہرٕ سپدان۔ تِہُنٛد مانُن چھُ کہِ بھارت چھُ وٕنکٮ۪س دُنیاہس اندر اقلیتن باپتھ بدتریٖن جاے۔ اوے چھُ باضمیٖر لُکن ہُنٛد مطالبہٕ کہِ مودی سٕنٛدٮ۪ن جرٲیمن تہٕ خوٗنی وٲرداتن پٮ۪ٹھ افسوس یا تشویش باونہٕ بجایہِ چھُ تس خلاف کاروٲیی کرنٕچ ضروٗرت، تاکہِ بھارتہٕ پٮ۪ٹھ مقبوضہٕ جوٚم تہٕ کٔشیٖرِ تام سپدِ انسٲنی حقوٗقن ہُنٛد تحفظ یقینی۔